تَلہٕ حظ یہِ مِسِنٛگ رِپورٹ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، یہِ حظ چھُ سون بوے اَکھ روومُت، راتہٕ پٮ۪ٹھ چھُنہٕ أمۍ سُنٛد کانٛہہ تہِ پَے پَتہ۔ أمِس چھُ ناو شاہد احمد بٹ، فرام یارِ خان صٲب بڈگام۔ اگر کٲنٛسہِ تہِ أمۍ سٕنٛدِ بارَس منٛز کانٛہہ تہِ پَتہ چھےٚ، سُہ کٔرِو یَتھ نمبرَس پٮ۪ٹھ رٲبطہٕ قٲیِم۔ تہٕ اگر نہٕ وۄنۍ تۄہہِ نِش کانٛہہ أمۍ سٕنٛز پَے پَتہ چھِ، تہٕ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ نا واتہِ أمِس نِش یا کٲنٛسہِ نِش یُس أمِس ہیٚکہِ پرٛزنٲیِتھ تہٕ یَتھ نمبرَس سۭتۍ کَرِ کانٹیکٹ۔ تہٕ مہربٲنی تہٕ مہربٲنی کٔرِتھ، أمِس حظ چھِ گَرِکۍ واریاہ زیادٕ پریشان۔ کیٛازِ پرٛٮ۪تھ کانٛہہ، یہِ چھُ ضروٗری، ییٚلہِ تہِ کانٛہہ یُتھ معاملہٕ چھُ گژھان، گَرِکۍ چھِ گژھان پریشان، تہٕ سۭتۍ چھُ یہِ علاقَے وٕنکیٚنَس اَتھ معاملَس منٛز واریاہ زیادٕ پریشان۔ اس لیے مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے شُکریہ، السلام علیکم۔